یہِ دِل مےٚ اوسُم، سُہ کوٚرمَے حوالہٕ۔ کُنُے دِل مےٚ اوسُم، سُہ کوٚرمَے حوالہٕ۔ ملالَے روٚٹُن ہا بالہٕ یارَن خۄدا۔ اوہ، ؤسِتھ کیٛاہ سنا باوُس بہٕ یہِ پھٕتنہٕ تُلۍ تُلۍ۔ یہِ چھَنہٕ سہل کٲمہ کینٛہہ۔ اَکھتُے ییٚتہِ پٮ۪ٹھ یہِ مقدم صٲبَن یہِ گِفٹ دیُت، تَتہِ پٮ۪ٹھ بَڑے کٲم سٮ۪ٹھاہ۔ خبر آز کیٛاہ چھُ یہِ مقدم صٲبَن سوٗزمُت، بہٕ وٕچھے۔ برکت، 2، 3، 4، 5، 6، 7، 8، 9 تہٕ 10۔ گٔے 5000 رۄپیہِ، ہاں؟ أمۍ پُلسہٕ وٲلۍ تہِ سوٗزیا کیٛاہ تام؟ 1، 2، 3، 4۔ گٔے یِم 4000۔ خبر یہِ پٹہٕ وٲلۍ کوٗتاہ چھُ سوٗزمُت۔ ییٚتہِ چھِ أمِس سۭتۍ۔ ہے، تِم کوٗتاہ چھِ گٔمٕتۍ؟ آ، یَتھ چندَس چھِ۔ آ، پٹوٲرۍ تہِ چھُ مال سوٗزمُت جانٕے۔ آ۔ ٹوٹل آیہِ یِم 15,000 رۄپیہِ۔ آز چھُس بہٕ سٮ۪ٹھاہ خۄش۔ کَمہِ دۄہ بَنیٛاو سپیشل؟ آہا، تکُر 5 ؤتِن چھُ۔ آنسو تہٕ پونسو لگیو پونسو، از ولو پونسو سون، از ولو پونسو سون۔ پانہ واٹ یِم پونسہٕ جلدی جلدی۔ اکھتُے بوٗزُم رحیم صٲب چھُ أمِس نیٚچوِس کتہِ تام کورِ منٛگے گژھان۔ میرے ہوتے ہوئے یہِ خانٛدر، یہِ چھُ نامُمکِن۔ پانہ واٹ یِم جلدی جلدی یِم پونسہٕ۔ اگر پانس سۭتۍ پونسہٕ تُلہو، بُتھے پھریا ژوٗر، سُہ چھُ اورس 50,000 پٮ۪ٹھ مارِ۔ وۄتھ پانہ۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ وارٕ چھِو حظ خۄش پٲٹھۍ؟ شُکُر الحمدللہ۔ تُہۍ اوس کیٛاہ ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ یہِ گرِ ٲسوا ٹھیٖک؟ اہن حظ، اصل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ حظ، اصل پٲٹھۍ۔ بہٕ حظ اوسُس خۄجہِ صٲب، اہن حظ، شُکُر خۄدایَس کُن۔ یَپٲرۍ اوسُس بہٕ پَکان، ییٚتہِ سَمکھیوم مےٚ نفرِ اَکھ تہٕ ووٚنُن، خۄجہِ صٲبَس چھُ لٔڑکہٕ اَکھ حظ۔ آ، چھُ ہے؟ آ، تۄہہِ حظ اوس مےٚ أکِس جایہِ گرٕ ہنا نظرِ تَل، تُہۍ ما حظ پھٔرِو تٔمِس تہٕ۔ اچھا، محمد سلطان، ژٕ وَن تہٕ مےٚ، یہِ گرٕ کَتھ جایہِ چھُ؟ یہِ حظ چھُ ییٚتی بٔنمِس محلَس منٛز حظ۔ اچھا، ییٚتہِ ہا پننِسٕے گامَس منٛز چھا؟ اہن حظ، ییٚتہِ گامَس منٛز حظ۔ ژٕ وَن تہٕ مےٚ، گرٕ کیُتھ چھُ، کَمہِ آیہِ؟ گرٕ حظ چھُ واریاہ اَصٕل حظ۔ خاندٲنی چھا؟ خاندٲنی حظ چھُ، اہن حظ۔ یہِ کوٗر کیٛاہ کران؟ یہِ کوٗر حظ چھِ ایم اے بی ایڈ حظ کٔرِتھ تہٕ ایم اے بی ایڈ۔ گرِ کٲمٕے حظ کران۔ مُلازمت ما کران کُنہِ جایہِ؟ نہ، مُلازمت چھِنہٕ وُنہِ کران کینٛہہ، تِم گوٚو فارم کینٛہہ چھِ بٔرمٕتۍ۔ لگہِ، لگہِ۔ اہن حظ، لگہِ تِم ما ہَتہِ۔ کوٗر کَمہِ آیہِ، شریٖف چھا اَصٕل؟ کوٗر حظ چھِ واریاہ اَصٕل، واریاہ شریٖف گرٕکۍ۔ چلو، بہٕ کرٕ کوٗشِش، بہٕ وَنہٕ أمِس لٔڑکَس، بہٕ دَپَس یِتھ پٲٹھۍ چھِ ایم اے بی ایڈ ووٚنتھا ژےٚ؟ اہن حظ۔ چلو، مول کیٛاہ چھُس کران؟ مول حظ چھُ تٔمِس ٹھیکہٕ دٲری کران حظ۔ ٹھیکہٕ دٲری، اَصٕل ہے گوٚو، بَڑٕ رُت۔ چلو، بہٕ کرٕ، ژٕ یِکھ دۄیہِ ترٛیٚیہِ دۄہہِ مےٚ نِش۔ اہن حظ۔ دِکھ ژٕ یَپٲرۍ نظرا، بہٕ کرے ییٖتِس کالَس أمِس بَچَس سۭتۍ کَتھ۔ چلو، ٹھیٖک۔ بہٕ وٕچھِ یہِ کیٛاہ وَنہِ، أمِس سۭتۍ ہٮ۪مو مَشوَرٕ، کیٛازِ یہِ چھُنہ یِمنٕے، ٲخٕر چھُ یِمنٕے رِشتہٕ پانہٕ ؤنۍ۔ چلو، ٹھیٖک چھُ، بہٕ تہِ حظ گژھٕ پَگاہ تور تہٕ بہٕ وٕچھِ تِم کیٛاہ وَنَن تہٕ تِمَن وَنہٕ بہٕ فلٲنۍ جایہِ چھُ مےٚ ووٚنمُت۔ ٹھیٖک چھُ۔ اچھا، بہٕ اَنناوٕ چایہِ کَپ۔ نہ حظ، خۄجہِ صٲب، وٕنکٮ۪ن نہٕ کِہیٖنۍ، وٕنکٮ۪ن ہے نہ، وٕنکٮ۪ن کیٛاہ؟ مےٚ چھُ بیٚکِس جایہِ گژھُن۔ ہے نہ، نہ۔ نہ، نہ، وٕنکٮ۪ن نہ، ژٕ کوٚت درٛاکھ؟ چھُ دۄیہِ ترٛیٚیہِ دۄہہِ بیٚیہِ یُنُے۔ ہے نہ، بیٚہہ ژٕ۔ نہ، نہ، بِہِو حظ رۄبَس حوالہٕ، وۄنۍ چھُ بیٚیہِ دۄیہِ ہے، دَپے مےٚ چایہِ کَپ چےٚ نہ، ژٕ۔ وٕنکٮ۪ن نہٕ کینٛہہ۔ اَدٕ سا نیر خۄدایَس حوالہٕ۔ مُشتاق صٲبا۔ وَن سا ڈیڈی۔ تَلہ یوٗرۍ یہِ۔ ییٚتہِ کیٛاہ؟ پَکھ یوٗرۍ۔ تَلہ یَتٕے بیٚہہ، کَتھِ رَژھِ ہنا ٲس کَرٕنۍ۔ وَن ڈیڈی۔ گوٚبرا، یہِ اوس یہِ محمد سلطان آمُت، یہِ چھُ مٔنٛزِم یار کران۔ دوٚپُن، غلام محی الدیٖن چھُ بٔنمِس محلَس منٛز، أمِس چھِ کوٗر، سُہ چھِ ایم اے بی ایڈ کٔرِتھ۔ تہٕ ژٕ ما کَرَکھ پنٛنِس لٔڑکَس اَتہِ رِشتہٕ؟ اچھا۔ تہٕ مےٚ بُلومَکھ ژٕ تَوَے، مےٚ دوٚپ، ژےٚ پرٛژھے بہٕ مَشوَرٕ۔ اچھا۔ تہٕ یہِ چھےٚ لٔڑکی اَصٕل، دوٚپُن، یہِ چھےٚ شریٖف خاندانٕچ، پانہٕ تہِ چھےٚ اَصٕل کوٗر۔ تہٕ اگر ژٕ وَنَکھ تہٕ۔ ڈیڈی ژےٚ ٹھیٖک باسہِ نا، تی کر ژٕ۔ ٹھیٖک حظ چھُ، مےٚ تھایے أمِس 3 دۄہ، دوٚپمَس، 3 دۄہہِ دیٖزِ بیٚیہِ نظر، بہٕ پرٛژھٕ توٚتام أمِس لٔڑکَس۔ تہِ حظ چھُ تہٕ پوٚز کَتھ۔ مےٚ ووٚن ژےٚ اَمہِ موٗجوٗب، ژےٚ ما چھی کُنہِ جایہِ پانہٕ نظرِ تَل، کیٛازِ اَڑٮ۪ن شُرٮ۪ن چھُ آسان آز پانہٕ نظرِ تَل، یہِ نا مےٚ پَگاہ پرٛابلِم گژھِ، نہ۔ تَوَے دیُت مےٚ سَمجھ۔ نہ، پُشراو خۄداے، سۄ ٹٮ۪نشَن ما ہےٚ ژٕ کینٛہہ۔ تیٚلہِ وَن سا بہٕ، آ، دِ ژٕ نظر تَتہِ۔ پانہٕ تہِ دِمَے بہٕ نظر، کینٛہہ چھُنہٕ۔ اَدٕ کیٛاہ، نیر ژٕ خۄدایَس۔ اَدٕ بہٕ نیرٕ، مےٚ چھے کٲم۔ ٹھیٖک چھُ، تیٚلہِ دِمَس بہٕ، ہاں؟ آ، نیر، دِ ژٕ نظر تَتہِ۔ اَدٕ بہٕ نیرٕ۔ نیر، نیر خۄدایَس حوالہٕ۔ شُکُر تَس خۄداوندِ کریٖمَس کُن۔ یِہوٚے ٲس مےٚ أمِس پٮ۪ٹھ اُمید۔ مےٚ پٮ۪ٹھ درٛاو نہٕ کینٛہہ، عزتی تھوٚو۔ اَدٕ سا، لَس تہٕ نَو۔ یَتھ کیٛاہ سا گوٚو وۄنۍ ژیر، جُمعہ نٮ۪ماز تہِ وٲژ۔ بہٕ گژھٕ نٮ۪مازِ حالَس۔ درخشاں جانُن چھُم سخ تٮ۪نٛگُل یَتھ سیٖنَس۔ یَنہٕ موج جنت گارٮ۪ن گُزرییَس، تَنہٕ پیوٚو سٲلِم بار پانسٕے پٮ۪ٹھ۔ دَپان چھُس پننہِ اَتھٕ والہٕ ہن نَکھٕ، پَتہٕ اگر مَرٕ ہا تہِ شِہُل مَرٕ ہا۔ اَکھتُے وَنیٛوم اوترٕ محمد سُلطانَس، میٛانہِ کورِ خٲطرٕ وٕچھ سَن جان پَہَن گَرٕ۔ خبر کیٛاہ آسٮ۪ن کوٚرمُت۔ آسان توتہِ پرٛژھے بہٕ کورِ تہِ اَتھ مُتعلِق مشورٕ۔ درخشا، درخشا جانے، تَلے یوٗرۍ یہِ گوٚبُر۔ وَلہٕ بیٚہہ تُہۍ گوٚبُر۔ کیٛاہ حظ؟ کیٛاہ اوسُکھ گوٚبُر کران؟ اَبا، بہٕ حظ اوسُس کِچنَس منٛز کران صفٲیی۔ ہے، ژےٚ چھُے گوٚبُر سَخ کھاکھ گژھان، چون حظ چھُنہٕ دِلَس تیٚنٛگُل۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ حظ چھُس دَپان پنٛنیو اَتھو والہٕ ہَتھ نَکھٕ، پٮ۪ٹھٕ نہ چھُنہٕ یَتھ زِندگی پٮ۪ٹھ تہِ بروسَے۔ ژےٚ چھے پَے مےٚ چھِ گَرا ہاے گژھان BP، گَرا لو۔ مےٚ نہ چھُنہٕ کانٛہہ بروسَے یَتھ زِندگی پٮ۪ٹھ، کیٛاہ پَتہ صُبحَس آسا نہ آسا۔ ہے اَبا، بہٕ نہ کَرٕ نہٕ خانٛدر، ژٕ کُس حظ چھُکھ میٛانہِ سِوائے؟ ییٚتہِ پٮ۪ٹھ موج جنت گٲرِنۍ گُزرے نا، ژےٚ لوگتھم بَب تہِ تہٕ موج تہِ، بہٕ نہ کَرے نہٕ خانٛدر۔ ووٚنمَے زُو۔ ژٕ کُس حظ کٔرِتھ پَتہٕ میٛانہِ وَرٲے خدمت؟ نا گوٚبُر، یہِ نہ گژھِ نہٕ وَنُن۔ یہِ چھُ دُنیاہُک رٮ۪واجی۔ کورِ چھُ اَکہِ دۄہ گژھُن مٲلۍ سُنٛد گَرٕ ترٛٲوِتھ۔ نہ اَبا، بہٕ کَرٕ چٲنۍ خدمت، بہٕ نہ گژھٕ نہٕ گَرٕ ترٛٲوِتھ۔ یورٕ آو محمد سلطان تہِ۔ وۄتھ اَتہِ ژٕ حالَس اَندَر کُن۔ السلام علیکم غلام محی الدین۔ وعلیکم السلام۔ وارٕ چھِو حظ خۄش پٲٹھۍ حظ؟ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ گوٚبُر وَنان زِ جِجِر۔ اَدٕ اَبا، ٹھیٖک حظ چھُ۔ بیٚیہِ وَن حظ ژٕ، باقٕے چھِوا سٲری ٹھیٖک پٲٹھۍ؟ شُکُر رۄبَس کُن۔ ژےٚ وَنے مےٚ سۄ کَتھ، پَتہٕ کیٛاہ کوٚرُتھ ژےٚ؟ یَپٲرۍ حظ کورِ خٲطرٕ وُچھ مےٚ تیُتھ گَرٕ، چٲنۍ کوٗر گژھِ آباد۔ خۄجہِ گَرٕ حظ چھُ خۄجہِ گَرٕ۔ محمد سلطان، پوٚزُے چھُکھا وَنان؟ ہے، اَہَن، اَدٕ کیٛاہ پوٚز حظ چھُس وَنان، اَدٕ کیٛاہ اَپُز وَنان بہٕ؟ ژےٚ میٛٲنۍ توتہِ پَتہ چھے، ژےٚ مےٚ زانَکھ۔ یہِ حظ چھُ پوٚز، بہٕ چھُس وَنان کورِ مول، ژےٚ پیوٚو واریاہ سونٛچُن۔ یہِ حظ چھےٚ گوٚبُر۔ اَہَن، آ، یہِ حظ چھِ گوٚبُر۔ آ، سۄ گوٚبُر، ژٕ چھَکھا ٹھیٖک پٲٹھۍ؟ اَہَن حظ، اَصٕل پٲٹھۍ، تُہۍ ٲسِو حظ خۄش پٲٹھۍ حظ؟ شُکُر حظ خۄدایَس کُن۔ چلو گوٚبُر، نیر ژٕ اَپٲرۍ، کینٛہہ چھُنہٕ۔ چاے کَپ أنۍ زِ اورٕ۔ نہ حظ نہ، چاے چَمہٕ نہٕ بہٕ کینٛہہ، بہٕ چھُس نہٕ چٮ۪وان حظ چاے خاص کینٛہہ تہٕ البتہ تَمَکھ دام گژھِ مےٚ آسُن۔ تَمَکھ دام چےٚ ژٕ۔ کیٛازِ اَتھ حظ چھُ مےٚ روح تہٕ زُو۔ لۄکچار پانہٕ پٮ۪ٹھٕ یہِ تَموکھ، اَدٕ ہیٚچھ مےٚ پَتہٕ یہِ منٛزٕ میٛادَس تہِ کَرٕنۍ اَمے تَمَکھ دام سۭتی۔ باقٕے چھُنہٕ پَرواے کِہیٖنۍ۔ اِنشاء اللہ ژٕ روز خۄش، چٲنۍ کوٗر کَرَن بہٕ آباد۔ تُہۍ چایہِ کَپا اَکھ اَنناوو تۄہہِ۔ نہ، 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 وٕنکٮ۪ن چھَنہٕ ضروٗرت کِہیٖنۍ، چاے چیٚیہِ ٲدی تہٕ البتہ تَمَکھ دام اَکھ چَمہٕ بہٕ فِلحال۔ بہٕ بَناو تیٚلہِ گوٚبُر۔ ہے، نہ حظ، نہ، یہِ حظ گژھِ بے ادبی، بہٕ حظ بَرٕ پانَے تَموکھ۔ Oh no! وۄنۍ کیٛاہ چھُکھ ژٕ وَنان غلام محی الدین؟ تیٚلہِ وۄنۍ دِمہٕ حظ بہٕ تِمَن تُہنٛدِ طرفہٕ، چھِ حظ آنکار؟ Oh no! ژےٚ اَصٕل گَرٕ چھُے باسان، بسم اللہ کٔرِتھ۔ ژےٚ پٮ۪ٹھ ہے بروسَے چھُ۔ مےٚ کیٛاہ سا آیہِ فون؟ یہِ کیٛاہ سا چھُ رحیم صٲب زیرہ فون کران؟ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ خۄجہِ صٲب چھِو حظ؟ آ، بہٕ چھُس خۄجہِ صٲب، تُہۍ چھِو ٹھیٖک؟ اہن حظ، آ، ٹھیٖک پٲٹھۍ حظ چھُ۔ مےٚ کَرے أمِس بَچَس سۭتۍ پَتہٕ کَتھ۔ اَدٕ حظ، ٹھیٖک چھُ۔ أمۍ دوٚپ، یہِ ژٕ وَنَکھ، ژےٚ پٮ۪ٹھ چھُس نہٕ بہٕ کینٛہہ، تہٕ وۄنۍ اگر ژٕ گژھکھ یِہُنٛد تام، اَتہِ وَنَکھ تہٕ تیٚلہِ وَنَکھ۔ بہٕ چھُس وٕنکٮ۪ن تٔتھۍ تہٕ۔ کیٛاہ ژٕ چھُکھ تٔتھۍ وٕنکٮ۪نَس؟ اہن حظ، آ، بہٕ چھُس تٔتھۍ وٕنکٮ۪نَس خۄجہِ صٲب۔ کیٛاہ وَنان ہے؟ کیٛاہ وَنان؟ تِمو حظ دیُت آنکارٕ۔ او، تیٚلے گوٚو واریاہ اَصٕل۔ سانہِ طرفہٕ تہِ چھِ یہِ آنکارٕے۔ خۄجہِ صٲب، مُبارک حظ چھِ۔ سلامت، سلامت، اللہ تعالیٰ ییٖژنو تۄہہِ تہِ۔ تہٕ وۄنۍ کر یِکھ یَپٲرۍ، کر یِکھ؟ اَپٲرۍ حظ، پگاہ حظ یِمہٕ بہٕ اَپٲرۍ حظ۔ چلو، اَدٕ کیٛاہ، بہتر رۄبَس حوالہٕ، ہا؟ اَدٕ حظ، ٹھیٖک حظ چھُ۔ اَدٕ کیٛاہ، اللہ۔ مُبارک حظ چھُ غلام محی الدین تۄہہِ تہِ۔ سلامت، ژےٚ تہِ چھِ مُبارک، چٲنۍ تہِ چھےٚ کوٗر۔ آ، مُبارک۔ مِٹھٲے ما چھِ اَسہِ سوزٕنۍ تور؟ مِٹھٲے نِمہٕ بہٕ پانَے تور، لاسٹَس پٮ۪ٹھ رَٹہٕ بہٕ پانَے ہدیہِ۔ آ، ہدیہِ دِمو أسۍ ضروٗر۔ اَدٕ حظ غلام محی الدین، بہٕ حظ نیرَے۔ دَپے نا چاے چےٚ۔ نہ، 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 وٕنکیٚنَس نہٕ کینٛہہ۔ چلو نیر رۄبَس۔ اِنشاء اللہ بیٚیہِ کُنہِ ساتہٕ۔ اے میٛانہِ خۄدایہِ، وۄنۍ کٔرۍزٮ۪ن میٛٲنۍ کوٗر آباد۔ بہٕ دِمے حالَس کھہَس کُن نظر، بہٕ وٕچھے آب چھُسا۔ السلام علیکم۔ وعلیکم السلام۔ رحیم صٲب، وارٕ چھِو حظ؟ خۄش پٲٹھۍ چھِو حظ؟ الحمدللہ، شُکر خۄدایَس کُن۔ گرٕ بار چھِ حظ ٹھیٖکٕے؟ یہِ کیٛاہ چھُ پَکناوان؟ یہِ حظ چھُ، کیٛاہ چھِ وَنان، خوشی ہٕنٛز کَتھ حظ۔ یہِ چھا آنکار مِٹھٲے اَسہِ؟ اَہَن حظ، آ، یہِ چھُ آنکار حظ۔ یہِ گوٚو رُتُے، یہِ گوٚو رُتُے۔ آ، یوکُن۔ آز چھِ آنکار مِٹھٲے بَڑٕ جان پٲٹھۍ سوزان۔ اچھا، محمد سلطانہ، أسۍ کر دِمو تۄہہِ پَتہٕ نظر؟ بہٕ یِمہٕ نا پانہٕ تہِ سۭتۍ۔ ٹھیٖک حظ چھُ، ییٚمہِ ساتہٕ تۄہہِ پَنُن مَشوَرٕ یِیو، پَنُن حِساب یِیو، تہٕ دِیِو حظ نظر، پَرواے چلو، پَگاہ گژھو آتھوارِ دۄہ، ٹھیٖک چھا؟ آ، ٹھیٖک حظ چھُ، مگر مےٚ حظ کٔرۍزیو گۄڈٕ فون۔ بہٕ کَرو فون، بہٕ تھاوَے ژےٚ کالے فون کٔرِتھ۔ کیٛازِ بَنان چھُ، مےٚ ما آسہِ ہُمَن تہِ گۄڈٕ اِنفارمیشَن کَرٕنۍ۔ ٹھیٖک چھُ، بہٕ تھاوَے نا کالے فون ژےٚ کٔرِتھ۔ اَدٕ حظ خۄجہِ صٲب، بہٕ حظ نیرے۔ ہے نہ، کوٚت نیرَکھ ژٕ؟ چاے چےٚ۔ نہ حظ، بیٚکِس جایہِ حظ چھُم گژھُن، تَوَے۔ چاے چٮ۪کھ ژٕ گۄڈٕ، چاے۔ نہ حظ، وٕنکٮ۪ن چٮ۪مو نہٕ چاے حظ کینٛہہ، اِنشاء اللہ بیٚکہِ ساتہٕ حظ چٮ۪مو۔ زیادٕ ژیر گٔیا؟ ہے، اَہَن حظ، اَدٕ کیٛاہ، ژیر حظ گوٚو۔ کینٛہہ چھُنہٕ۔ واتُن۔ یہِ تھاو یہِ توتہِ أتھۍ یہِ مِٹھٲے۔ ہے نہ حظ، خۄجہِ صٲب، سہلٕے حظ چھُ، بہٕ نہ حظ چھُس نہٕ یِتھ پٲٹھۍ رَٹان یہِ پیٖنٛتہِ پیٖنٛتہِ حظ۔ وۄنۍ حظ چھُ نیُن یہِ، پَتہٕ حظ نِمو اَکے ساتہٕ۔ اَکے، وَلہٕ پَتہٕ دِمہٕ بہٕ بیٚیہِ، ژٕ تہِ کر روٗد خۄش۔ یہِ چھِ خوشی ہٕنٛز کَتھ، ییٖتیٛاہ دۄہ دِ، یہِ چھُ کَمٕے۔ ژٕ وَنان چھُکھ سہل حظ چھُ، بہٕ نِمہٕ گۄڈٕ کِہیٖنۍ۔ یہِ گٔے مِٹھٲے، یہِ نِکھ یِمَن بَچَن مِٹھٲے۔ اَدٕ حظ، بِہِو رۄبَس حوالہٕ۔ اَدٕ کیٛاہ، نیر بَڑٕ ژٕ۔ ما چھُ سُہ محمد سلطان؟ السلام علیکم محمد سلطان۔ وعلیکم السلام مہد کاک۔ ژٕ کیٛاہ کران یَتُس؟ کِہیٖنۍ نہ سا، اَتھ اوس سُہ پٔٹھراوان۔ باقٕے چھُکھا ٹھیٖک؟ آ، شُکُر رۄبَس۔ گَرِ چھِو سٲری ٹھیٖک؟ پٲٹھۍ حظ، اَصٕل پٲٹھی۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھا، ژےٚ کوٚت سا اوسُے راتھ گژھُن ویٚنہِ منٛز، جوٗس کرٛیڈا اوسُے تھوٚمُت کھۄنہِ منٛز؟ سُہ اوس اَسہِ خۄجہِ صٲبُن گژھُن مِٹھٲے ہٮ۪تھ۔ تٔمۍ کَتہِ چھُ کوٚرمُت؟ تٔمۍ حظ چھُ کوٚرمُت یہِ، کیٛاہ چھِ وَنان اَتھ، تُہٕنٛدِ ہمساین ہٕنٛدِ۔ سانہِ ہمساین کٕہٕنٛدِ؟ آ، غلام محدیٖنہِ۔ ہو، مےٚ نہ چھُنہٕ پَیی، سۄ چھِ اَسہِ لَرِ تَل بَسان۔ نیر مہد کاک، کینٛہہ چھُنہٕ، گژھ ژٕ تور تہٕ کَرُس مُبارک۔ بہٕ گژھٕ ہے، مےٚ باسان خۄجہِ صٲبَس گۄڈٕ مُبارکَس، تَمہِ پَتہٕ چھُ مےٚ گژھنُے غلام محدیٖنُن۔ چلو، آ، ٹھیٖک چھُ، چلو۔ انفارمیشن دِنہٕ خٲطرٕ شُکریہ۔ شُکریہ۔ بَڑٕ رۄبَس حوالہٕ۔ او نو! تہٕ یہِ رِشتہٕ دِوان بہٕ گژھنہٕ۔ او، میرے ہوتے ہوئے خانٛدر ناممکن ہے۔ مےٚ وَنان مٲدۍ فِتنَل۔ وٕچھو، یہِ کیٛاہ چھُ۔ خۄجہِ صٲب، سُہ چھُ بٔنمِس محلَس منٛز حظ۔ ییٚتھۍ گامَس منٛز؟ اَہَن حظ، ییٚتھۍ گامَس منٛز۔ ٹھیٖک۔ بٔنمِس محلَس منٛز۔ ییٚتہِ سُہ دُکان تہِ چھُ یِمَن۔ بوز حظ غلام محی الدیٖن، تیُتھ وٕچھ مےٚ لٔڑکہٕ۔ خبر وٕچھمُت آسہِ سا نہ۔ مےٚ باسان بہٕ کَرے۔ بہٕ ہا چھُس دَپان، ژٕ کر والَتھ بہٕ نَکھٕ، پنٛنیو اَتھو والہَتھ نَکھٕ۔ ژےٚ وَنے مےٚ سۄ کَتھ، پَتہٕ کیٛاہ کَریتھ ژٕ؟ بوز حظ، کیٛاہ چھِ وَنان اَتھ، محمد۔